والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. اللہ تبارک تعالیٰ چھُ قرآن پاکس منٛز فرماوان، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آو ماہ رمضانُک روزٕ فرض کرنہٕ، یِتھ کٲٹھۍ تِمن لوٗکن پٮ۪ٹھ فرض آو کرنہٕ یِم تۄہہِ برونٛٹھ دُنیاہس ٲے۔ معلوم سپدیو کہِ ماہ مبارکُک روزٕ، یہِ چھُنہٕ اَسے یوت پٮ۪ٹھ فرض کینٛہہ، یہِ اوس تِمن پٮ۪ٹھ تہِ۔ البتہ دۄہن منٛز ہیٚکہِ ہے کمی بیشی ٲسِتھ، باقٕے روزٕ اوس تِمن پٮ۪ٹھ تہِ فرض، اَسہِ پٮ۪ٹھ تہِ۔ فرمووُکھ، لعلکم تتقون، مقصود کیٛاہ چھُ اَمہِ روزٕ فرض کرنُک؟ فرمووُکھ، تاکہِ تۄہہِ اندر یی تقویٰ، پرہیزگٲری۔ پتہٕ کٔرۍ اَمِکۍ فضٲیِل بیان رسول پاک صلی اللہ علیہ وسلمو۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ دۄہ گُنٛزراوان شعبانس منٛز، اور بیٚیہِ ٲسۍ نہٕ کُنہِ رٮ۪تس اَمہِ اندازٕکۍ دۄہ گُنٛزراوان کینٛہہ۔ اَمہِ موٗجوٗب تاکہِ یہِ لگہِ پتہ کہِ ماہ رمضان کر گژھِ شروع۔ پتہٕ فرموو پانے رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ کہِ رمضانُک ژٔنٛدٕر ییٚلہِ وٕچھِو تہٕ روزدر روٗزِو، اور اگر عبور آسہِ تَمہِ دۄہ، یی نہٕ بوزنہٕ کِہیٖنۍ ژٔنٛدٕر، تیٚلہِ کٔرۍزیو شعبان 30 دۄہ برابر تہٕ تَمہِ پتہٕ روٗزیو روزدر۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ فرماوان، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، ییٚلہِ ماہ رمضان دٲخل سپدان چھُ، ماہ رمضان چھُ شروع گژھان، آسمانٕکۍ دروازٕ چھِ اللہ تعالیٰ یَلہٕ ترٛاوان، جنتٕکۍ دروازٕ چھِ یَلہٕ ترٛاوان، رحمتٕکۍ دروازٕ چھِ یَلہٕ ترٛاوان، جہنمٕکۍ دروازٕ چھِ بنٛد کران، اور شیاطین چھِ یِوان قٲد کرنہٕ، تِمن چھِ یِوان بیڑِ گنٛڈنہٕ، ہتھکڑِ گنٛڈنہٕ، زنجیرن منٛز یِوان بنٛد کرنہٕ۔ حضرت سہل ابن سعد رضی اللہ تعالیٰ عنہ ارشاد نقل فرماوان کہِ فرمو رسول پاک صلی اللہ علیہ وسلمو، جنتس چھِ ٲٹھ دروازٕ، أکِس دروازس چھُ ناو ریان، تَمہِ کِنۍ اژان صرف روزدرٕے یوت۔ یعنی سُہ چھُ خصوٗصی دروازٕ کٕمن ہٕنٛدِ خٲطرٕ؟ روزدرن ہٕنٛدِ خٲطرٕ۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ روایت فرماوان کہ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، یُس شخص ایمان تہٕ طلب ثواب، امِچ نیت آسٮ۪س، یعنی ایمان وول تہِ آسہِ، پتہٕ آسٮ۪س نیت کہِ مےٚ گوٚژھ اللہ ثواب عطا کرُن، پتہٕ روٗد روزدر ماہ رمضانس، پٔتِم تمام گۄناہ یِن تٔمِس معاف کرنہٕ۔ اور یُس شخص ایمان تہٕ اخلاص سان ماہ مبارکس منٛز عبادت کرِ، بالخصوص تراویح، تٕہنٛدۍ گۄناہ تہِ چھِ معاف گژھان۔ ترٛیٚیِم فرمووُکھ، یُس شخص شبِ قدرِ منٛز بیدار روزِ، مشغول روزِ عبادتس منٛز، ایمان وول تہِ آسہِ اور بیٚیہِ آسہِ ثوابٕچ نیت، تٕہنٛدۍ گۄناہ تہِ گژھن معاف۔ گویا کہِ اتھ منٛز فرمووُکھ، روزس چھُ الگ ثواب، تراویح چھُ الگ ثواب اور شبِ قدر چھُ الگ ثواب۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ فرماوان کہِ انسان سٕنٛدِ پرٛٮ۪تھ کُنہِ عملہِ چھُ 10 پٮ۪ٹھ شروع گژھان 700 گنہٕ تام۔ کٔژ؟ یعنی أکۍ شخصن کٔر عمل، 10 ثواب لیکھِس، اڑٮ۪ن چھِ بڑاوان، بڑاوان، بڑاوان 700 تام۔ مگر اللہ تعالیٰ چھُ فرماوان کہِ روزٕ ہسا چھُ امہِ نِش مستثنا، علیحدٕ، تتھ چھُنہٕ یہِ اصوٗل کینٛہہ کہِ 700 دِمو۔ تیٚلہِ کیٛاہ؟ اللہ تعالیٰ فرماوان کہِ روزٕ چھُ صرف میانے یوت خٲطرٕ اور بہٕ دِمہٕ تتھ پانے بدلہٕ، بہٕ دِمہٕ تتھ پانے بدلہٕ۔ سوال یہِ کہِ باقٕے عملہٕ تہِ چھِ خۄداے سٕنٛدے خٲطرٕ۔ فرمان باقین عملن منٛز ہیٚکہِ ریا ٲسِتھ۔ کیٛاہ؟ تھکناوان چھُ، رۄپیہِ 1000 دیُتُن مٔشیٖدِ، لُکھ کرن واہ واہ۔ مگر یہِ چھا روزدر کِنہٕ دُوٗلۍ کھاو، یہِ کَس چھِ پتہ؟ یہِ چھِ اللہ تعالیٰ ہَس پتہ۔ فرمووُکھ، اس لیے امیُک ثواب دِمہٕ بہٕ پانے، کوتاہ دِمہٕ بہٕ، تہِ آو نہٕ وننہٕ کینٛہہ تہِ۔ پتہٕ فرمووُکھ کہِ روزدارن ترٛوو میانہِ موٗجوٗب کھیوٚن چیوٚن، اس لیے أمِس دِمہٕ بہٕ وۄنۍ ثواب پانے۔ حضرت ابو ہریرہ فرمان رضی اللہ تعالیٰ عنہ، ییٚلہِ ماہِ مبارکٕچ گۄڈٕنِچ راتھ چھِ آسان، گۄڈٕنِچ راتھ کر چھِ شروع گژھان؟ ییٚمہِ دۄہ تراویح پرو، راتھ گٔے تَمے دۄہ شروع۔ شیاطین چھِ یِوان قٲد کرنہٕ، سرکش جنات چھِ یِوان قٲد کرنہٕ، جہنمٕکۍ دروازٕ چھِ یِوان بنٛد کرنہٕ، تِمو منٛز روزِ نہٕ وۄنۍ کانٛہہ دروازٕ یَلہٕ ماہِ رمضانس۔ جنتٕکۍ سٲری دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ، کانٛہہ دروازٕ یی نہٕ بنٛد کرنہٕ۔ پتہٕ چھُ اکھ آواز لگاوَن وول آواز لگاوان، ملٲیِک، یا باغی الخیر اقبل ویا باغی الشر اقصر۔ امیُک معنی گوٚو، اے خیر ژھانڈن والہِ، اے نیکوکار، برونٛٹھ پکھ۔ کیٛاہ پکھ؟ ہمت کر، مزید پکھ برونٛٹھ۔ اے بُرٕ انسان، بُرٲیی کرن والہِ، گۄناہ کرن والہِ، پتھ روز، پتھ روز، برونٛٹھ مہٕ پکھ کینٛہہ۔ یعنی ماہِ رمضانس منٛز چھُکھا ژٕ گۄناہ کران، برونٛٹھ پکان، اتھ منٛز چھُ یہِ ہسا یہِ خطرٕ چھُے۔ ہمیشہِ ونان، ژٕ پکھ برونٛٹھ، ژٕ پکھ۔ اور فرمووُکھ، بیٚیہِ چھُ اللہ تبارک تعالیٰ جہنم منٛز آزاد کران لُکن، پرٛٮ۪تھ رٲژ چھُ آسان یِہوٚے معاملہٕ۔ حضرت عبداللہ ابن عمر فرماوان، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، روزٕ تہٕ قرآنِ پاک، یِم ہسا کرن دۄشوے سُفٲرِش۔ روزٕ ونہِ پروردگارس، اے پروردگار، مےٚ رُکوو یہِ کھٮ۪ن چٮ۪ن نِش۔ قرآن پاک فرمایہِ، اے پروردگار، مےٚ رُکوو یہِ شۄنٛگنہٕ نِش۔ کمہِ نِش؟ تہٕ روزٕ دپہِ، میٲنۍ سُفٲرِش کر قبوٗل، اور تلاوت ونہِ، میٲنۍ سُفٲرِش کر قبوٗل۔ معلوم سپدیو کہِ روزدر چھُ روزنٕے، اتھ سۭتۍ سۭتۍ گژھِ قرآن پاکُک اہتمام کرُن، تلاوتُک۔ کم از کم گژھِ اکھ ختمِ قرآن ضروٗر کرُن، کم از کم۔ پرٛٮ۪تھ دۄہ پرِ اکھ اکھ سپار، پتہٕ ییٚلہِ ٲخری ایام یِن، تتھ منٛز ہُرایس رژھ رژھ، تاکہِ 29مہِ مۄکلایہِ سورُے قرآن پاک، یا شبِ قدرِ منٛز پرِ علاوٕ سپار، تاکہِ 29مہِ ماہِ رمضان افطار برونٛٹھ برونٛٹھ گژھِ سُہ ختمِ قرآن کرُن۔ کمہِ موٗجوٗب؟ اگر ژٔنٛدٕر درٛاو تَمے دۄہ، أمِس چھُ اکھ سپار بٲقٕے، أمِس چھُ اکھ سپار، تہٕ أمِس یی وننہٕ کہِ أمۍ چھُنہٕ ختمِ قرآن کوٚرمُت کینٛہہ۔ 29 سپار مۄکلایَن، مگر اکھ چھَس بٲقٕے، تہٕ بٲقٕے کیٛازِ تھایہِ اکھ؟ حضرت ابو ہریرہ فرمان رضی اللہ تعالیٰ عنہ، روزدر سُنٛد دعا چھُنہٕ رد یِوان کرنہٕ کینٛہہ تہِ، نفعٕے نفع چھُ ہر اعتبار۔ فرمووُکھ، ییٚلہِ ماہِ رمضان شروع اوس گژھان، پتہٕ اگر کانٛہہ قۭدۍ آسہِ ہے رسول پاک صلی اللہ علیہ وسلم نِش، سُہ آسہِ ہے قٲد کوٚرمُت کانٛہہ کُنہِ تہِ وجہ، یا دُشمنن تہِ ٲسۍ کُنہِ جایہِ ٲسۍ کٲنٛسہِ رٹان تہٕ انان ٲسِس قٲد کٔرِتھ، تھاوان ٲسۍ گٔنٛڈِتھ۔ ماہِ رمضان ییٚلہِ اوس یِوان، تِم ٲسۍ یِمن قٲدٮ۪ن کیٛاہ ترٛاوان؟ یَلہٕ بِلا معاوضہ، نیٖرِو سا، وۄنۍ آو ماہِ رمضان تہٕ تُہۍ نہٕ بنٛد کینٛہہ۔ فرموو، پرٛٮ۪تھ کٲنٛسہِ سٲیِل سُنٛد سوال ٲسۍ پوٗرٕ کران ماہِ رمضانس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ وُہٕرۍ ؤرِیَسٕے کران پوٗرٕ، البتہ ماہِ رمضانس اوس آسان خاص اہتمام، یُس انسان یہِ منٛگہِ ہے، تٔمِس ٲسۍ تہِ عطا کران۔ حضرت سہل فرمو رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، لُکھ روزن خٲرس پٮ۪ٹھ ییٖتِس کالس تِم افطارس منٛز جلدی کرن۔ کیٛاہ کرن؟ بیٚیہِ فرموو کہِ اللہ تعالیٰ چھُ فرماوان، میانیو بندو منٛز چھُ ٹوٹھ سُہ بندٕ یُس افطار جلدی کرِ۔ جلدی کرنُک معنی کیٛاہ گوٚو؟ جلدی کرنُک معنی گوٚو، افطار ییٚلہِ سپدیو، پتہٕ گژھِ نہٕ پرٛارُن، پتہٕ چھُ پرٛاران بیٚیہِ، پرٛاران بیٚیہِ، پرٛاران بیٚیہِ۔ اتھ چھُ ممٲنیت۔ بیٛاکھ گوٚو، وُنہِ چھُ آفتاب لوسنہٕ تہٕ نیوٗ افطار کٔرِتھ، سُہ پھُٹ روزے، سُہ پھُٹ۔ تتھ چھِنہٕ جلدی ونان کینٛہہ، تتھ چھِ ونان قبل از وقت۔ توے گژھِ حدیث پاک امیُک فہم تہِ گژھِ پتہ آسُن کہِ علماء کرامو کیٛاہ چھُ لیوٗکھمُت، اساتذہ کیٛاہ چھُ پرنومُت۔ اتھ منٛز افطارس منٛز کٔرِو جلدی، کیٛاہ؟ یِتھ کٔنۍ فرمووُکھ، شام نمازِ منٛز کٔرِو جلدی، تہٕ تاخیر مہٕ کٔرِو بلا وجہ کِہیٖنۍ۔ ہاں، ماہِ رمضانس منٛز چھُ تتھ منٛز اجازت، تہٕ مگر جلدی گوٚو معنی گوٚو نہٕ قبل از وقت کینٛہہ تہِ۔ وُنہِ چھِ آسان 5 منٹ تہٕ بانگ چھِ گژھان، وُنہِ چھِ آسان 3 منٹ تہٕ بانگ چھِ گژھان۔ ییٚلہِ وُنہِ آفتابٕے لوٗسمُت آسہِ، اگر آفتابس وُنہِ اکھ کنارٕ موٗجوٗد تہِ آسہِ، یہِ یی ماننہٕ کہِ وُنہِ آیہِ نہٕ راتھ کینٛہہ۔ یہِ چھُ قرآن پاکُک حُکم، ثم اتموا الصیام الی اللیل۔ میانیو بندو، ییٚلہِ تُہۍ روزٕ تھٲیِو، سُہ روزٕ کٔرِو مُکمل الی اللیل، یوٚتام راتھ یی۔ یوٚتام راتھ کر یی؟ ییٚلہِ آفتاب نٮ۪صبٕے آسہِ لوٗسمُت۔ ییٚلہِ آفتاب سورُے لوٗسمُت آسہِ، تیٚلہِ آیہِ ماننہٕ راتھ۔ ہاں، تَمہِ پتہٕ چھُنہٕ انتظار کرُن کینٛہہ تہِ۔ یہِ چھُ اَتھ منٛز کہِ آز چھِ اَتھ منٛز واریاہ غلط فہمی، بانٛگہٕ چھِ یِوان برونٛٹھٕے پٔٹۍ پٔٹۍ، تَمہِ سۭتۍ چھُ اُمتُک روزٕ کیٛاہ گژھان؟ خراب۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ، یُس شخص روزدر تہِ روزِ، مگر غلط کلام ترٛایہِ نہٕ سُہ پَرُن، وَنُن کینٛہہ تہِ غلط کلام۔ یِتھَے کٔنۍ فرمووُکھ کہِ ناجٲیز کلام آسہِ کڑان زیٚوِ منٛز، عادت آسٮ۪س۔ فرمووُکھ، پروردگارس چھُنہٕ کانٛہہ ضروٗرت یہِ کھٮ۪ن چٮ۪ن ترٛٲوتن یا مہ ترٛٲیِن، یِہُنٛد دُلۍ کھاو روزُن تہٕ روزدر روزُن چھِ یِژھٕے کتھا۔ معلوم سپدیو کہِ ماہِ مبارکس منٛز گژھِ خاص اہتمام کرُن پننہِ زبٲنہِ ہُنٛد تہِ، فضوٗل کلام گژھن نہٕ کرٕنۍ کینٛہہ، عٲبت غٲبت تہِ گژھِ نہٕ کرٕنۍ کِہیٖنۍ۔ بلکہِ یہِ تہِ چھُکھ فرمومُت، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، یُس روزدر آسہِ، کانٛہہ بے حیٲیی ہٕنٛز کتھ گژھِ نہٕ سُہ کرُن کینٛہہ، نہ گژھِ جٲہِل بنُن۔ کیٛاہ گژھِ؟ جٲہِل بنُن۔ اگر کانٛہہ انسان تٔمِس سۭتۍ ہیٚیہِ تیزی کرٕنۍ، بس یورٕ گژھِ خاموش روزُن، تٔمِس گژھِ وَنُن، بہٕ چھُس روزدر، بہٕ چھُس، وۄنۍ یُتُے نِبوو۔ پنُن روزٕ گژھِ نہٕ خراب کرُن کِہیٖنۍ۔ یِتھَے کٲٹھۍ فرمووُکھ، یُس انسان روزدر تہِ آسہِ مگر غٲبت تہِ آسہِ کران، گویا سُہ چھُ دُلۍ کھاو، سُہ چھُ دُلۍ کھاو۔ سُہ چھُ مشغل آسان پتہٕ۔ بیٚہمو کُنہِ جایہِ، لاگان اورٕچ یورٕچ دٔلیٖل وَنٕنۍ۔ ماہِ رمضانس منٛز گژھِ کوٗشِش کرٕنۍ، یِم پٮ۪نٛجہِ وٮ۪نٛجہِ گژھن نہٕ لاگنہِ۔ وۄنۍ چھِ الحمدللہ پٮ۪نٛجن صُبحس چھَنہٕ آسان فرصت تہِ کٲنٛسے، کیٛازِ ییٚلہِ نہٕ ہٮ۪متھٕے ٲسٕس۔ مگر اَمہِ باوجوٗد چھِ کینٛہہ لُکھ بیٚہوان، تِم چھِ کران گڑبڑ۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو، یُس شخص روزدر آسہِ، پتہٕ کھیوٚو چیوٚو تٔمۍ کینٛژھا، مٔشِتھ گوس، فرمووُکھ، تٔمِس پھُٹ نہٕ روزٕ، سُہ تھٲیِن روزٕ برابر۔ سوال کیٛازِ؟ فإنما أطعمه الله وسقاه، سُہ کھیٛانو چانو پروردگارن۔ دوٚپنس، کھےٚ، کیٛاہ؟ ژےٚ ترٛیش ہنا چےٚ، روزٕ تھوٚونس مُجراہ تہِ۔ کیٛازِ أمِس ما پیوٚو یاد کِہیٖنۍ؟ کۭژاہ مہربٲنی چھِ اللہ تعالیٰ سٕنٛز۔ حضرت عامر ابن ربیع فرماتے ہیں، فرماوان چھِ، مےٚ ہسا وُچھ بے شمار، یعنی اَکہِ لٹہِ دۄیہِ لٹہِ نہٕ کینٛہہ، واریاہ پھِرِ روزدٔری منٛز ٲسۍ مسواک کران رسول اللہ صلی اللہ علیہ وسلم۔ معلوم سپدیو روزدٔری منٛز ہٮ۪کو مسواک کٔرِتھ۔ خٲلی بُرُش اگر کانٛہہ کرِ، خٲلی بُرُش ہیٚکہِ کٔرِتھ، مگر پیسٹ ہیٚکہِ نہٕ استعمال کٔرِتھ، کیٛازِ ییٚلہِ نہٕ سِنِس نوٗن وٕچھنُک اجازت چھُ، تہٕ ییٚلہِ پیسٹ کرِ سُہ، تَتھ منٛز چھُ آسان نُنہٕ مَزٕ تہِ، باقٕے چیٖز تہِ، تَتھ منٛز چھِ واریاہ چیٖز آسان۔ لہذا فرموو کہِ روزٕ کِس حالتس منٛز گژھِ نہٕ پیسٹ کرُن کِہیٖنۍ، بلکہِ صبح صادق برونٛٹھ گژھِ کرُن، یِتھَے کٲٹھۍ افطار پتہٕ۔ راتس منٛز چھُ کالہٕ تہِ کرِ، صُبحس تہِ کرِ، پتہٕ چھُ ضروٗری دۄہس کرُن۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ کہِ فرمو ارشاد رسول پاک صلی اللہ علیہ وسلمو، یُس شخص ماہِ مبارکُک اکھ دۄہ عذرٕ ورٲیی پھُٹرایہِ، عذر معنی گوٚو بٮ۪مار اوس، سفرس منٛز اوس، تہٕ تیٚلہِ چھُ عذر، تیٚلہِ کیٛاہ چھُ؟ أمِس چھُنہٕ پرواے کینٛہہ۔ بلا وجہ ژھُنُن روزٕ پھُٹرٲیِتھ۔ فرمووُکھ، اگر سُہ سٲرسٕے زندگی پتہٕ روزدر روزِ، سُہ ہیٚکہِ نہٕ تَمِچ تلٲفی کٔرِتھ کینٛہہ تہِ۔ سوال کیٛازِ؟ سیوٚدُے کتھا، ماہِ رمضانٕکۍ برکات، انوارات، بیٚیہِ چھُ یہِ فرض روزٕ۔ اَمہِ پتہٕ اگر سُہ روزٕ تھاوِ، سُہ آسہِ دُلۍ کھٲیِتھ، سُہ آسہِ ہے نوٚو ماہِ رمضان یی نا، دَپو سبحان اللہ، نوٚو ماہِ رمضان یی، سُہ چھُ الگ فرض۔ معلوم سپدیو کہِ کوٗشِش گژھِ کرٕنۍ، اِنسان گژھِ نہٕ دۄہ پھُٹراوُن کینٛہہ تہِ۔ توے چھُ کِتابن منٛز لیکھِتھ، یِم مٔزوٗر پیش اِنسان آسن، کیٛازِ مٔزوٗرس چھِ مشقت زیادَے پہن۔ توے موٗجوٗب چھُ یِمن زیادٕ مشقت چھِ اتھ منٛز، تِمن چھُ ثواب تہِ میلان کیٛاہ؟ بالکل سانہِ کھۄتہٕ زیادٕ ثواب میلہِ زمیٖندارن۔ فرموو کہِ تِم تہِ ہسا گژھن کوٗشِش کرٕنۍ کہِ ماہِ مُبارکس گٔژھۍ تِم چھُٹی کرٕنۍ۔ سوال، ماہِ مُبارکس کِتھ کٔنۍ کرن چھُٹی؟ ماہِ مُبارکس کرن تِم چھُٹی کہِ پوٗرٕ ؤریَس تھاوِن تھوڑا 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 بچٲیِتھ، تاکہِ ماہِ مُبارکس پیٚیہِ نہٕ زیادٕ کٲم کرٕنۍ کینٛہہ تہِ، چھُٹی کرٕنۍ۔ اصل چھُ ماہِ مُبارک کمیُک؟ عبادتُک رٮ۪تھ۔ اور فرموو کہِ ماہِ مُبارک اثرات چھِ روزان پوٗرٕ ؤریَس۔ واریاہن چھُ باسان کہِ اگر بہٕ روزدر روزٕ تہٕ مےٚ گژھِ صحتس کینٛہہ خرٲبی۔ اتھ فرموو رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ، "صوموا تصحوا"۔ کیٛاہ فرمووُکھ؟ لوٗکو، روزدر روٗزِو، صحت مند روٗزِو۔ روزدر روٗزِو۔ حضرت جابر فرماوان رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، روزٕ چھُ بچاو، روزٕ چھُ جہنم کہِ نارٕ نِش۔ تتھ فرموو ڈھال۔ ڈھال گوٚو یُس زن آز چھُنہ آسان مِلٹری والٮ۪ن، پُلسہٕ والٮ۪ن زٕ شیٖلڈ، اورٕ لگٲو کٔنۍ، سُہ چھُ رُکاوان تَمہِ سۭتۍ۔ فرمووُکھ کہِ روزٕ رُکاوِ جہنم کِس نارس۔ کتھ؟ جہنم کِس نارس دی نہٕ نزدیٖک یِنہٕ۔ یوٗت چھُ اللہ تعالیٰ ہن شرف تھوٚومُت اتھ۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول اکرم صلی اللہ علیہ وسلمو، روزٕ چھُ نصف صبر۔ کیٛاہ چھُ؟ روزٕ کیٛاہ چھُ؟ نصف صبر چھُ روزٕ۔ فرمو پرٛٮ۪تھ کُنہِ چیٖزس چھِ زکوٰۃ۔ مالس چھِ زکوٰۃ، زٔمیٖنس یہِ کینٛہہ نیرِ تَمہِ منٛز، سۄ تہِ گٔے زکوٰتھٕے۔ شرعی اصطلاحس منٛز عُشُر وَنان، مگر عُشُر تہِ کیٛاہ گوٚو؟ سۄ تہِ گٔے زکوٰتھٕے۔ فرمووُکھ، اِنسان سٕنٛدِس بدنس چھِ زکوٰۃ دِنۍ، تہٕ بدنس کِتھ کٔنۍ دِیہِ زکوٰۃ؟ فرمووُکھ، روزٕ ہسا چھُ بدنُک زکوٰۃ، زکوٰۃ الجسد الصوم۔ حضرت ابو امامہ باہلی فرماوان رضی اللہ تعالیٰ عنہ، مےٚ ہسا کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ ؤنۍ تو کانٛہہ تِژھ عملہ، یۄس عمل مےٚ جنتس منٛز واتنایہِ، ییٚمہِ عملہِ ہٕنٛز برکت بہٕ کوٚت گژھٕ؟ جنتس منٛز۔ فرموس، علیک بالصوم فانہ لا عدل لہ۔ فرموو کہِ روزدر آس روزان، یہِ چھے بے مثال عمل، یہِ چھے بے مثال، یعنی مطلب چھُ کہِ اتھ ہیٚکہِ نہٕ مقابل کٔرِتھ، یِژھ عمل چھِ یہِ۔ حضرت ابو سعید خدری فرماوان رضی اللہ تعالیٰ عنہ، ارشاد فرمو رسول پاک صلی اللہ علیہ وسلمو، یُس روزدر روزِ، تس پزِ حدوٗدن ہٕنٛز رعایت تھاوٕنۍ، حدوٗدن ہٕنٛز رعایت تھاوٕنۍ، اور بیٚیہِ پزٮ۪س نگرٲنی کرٕنۍ پننِس پانس۔ اور تمہِ نگرٲنی کرنہٕ سۭتۍ ہسا گژھن تٕہنٛدۍ پرٛٲنۍ گۄناہ سٲری کیٛاہ؟ معاف۔ یہِ حدوٗدن ہٕنٛز نگرٲنی کیٛاہ معنی گوٚو؟ افطارس منٛز، سحرس منٛز۔ افطارس منٛز چھِ أسۍ پرٛاران آسان، توٚتام چھُنہٕ افطار کران، مگر سحرس منٛز چھِ کوتٲہی گژھان تہٕ أسۍ چھِ کھٮ۪وان منٛڈا منٛڈا، کھٮ۪وان منٛڈا منٛڈا، نتیٖجہٕ چھُ نیران، ہُتہِ چھُ آسان یہِ حظ یہِ گاش آمُت۔ مشہوٗر رِوایت، حضرت کعب ابن عجرہ فرماوان رضی اللہ تعالیٰ عنہ، تشریف اوٚن رسول پاک صلی اللہ علیہ وسلم مسجد پاکس منٛز، تہٕ اَسہِ کُن فرمووُکھ ارشاد، فرمووُکھ، ممبرس یِیِو نزدیٖک۔ کیٛاہ؟ احضروا المنبر، نزدیٖک یِیِو۔ أسۍ گٔے نزدیٖک، گٔے جمع۔ اوٚتام ٲسۍ یِم صفن منٛز الگ الگ دوٗر دوٗر۔ فرمووُکھ، ییٚلہِ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ پایہِ مُبارک تھووُکھ تہٕ کوٚرُکھ آمیٖن، دوٚیمِس پٮ۪ٹھ کوٚرُکھ بیٚیہِ آمیٖن، ترٛیٚیمِس پٮ۪ٹھ تھووُکھ پایہِ مُبارک، کوٚرُکھ بیٚیہِ آمیٖن۔ اَمہِ پتہٕ آسہِ خطبہٕ دیُتمُت۔ اَسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، آز بوٗز اَسہِ سُہ کلام تُہنٛدِ زبٲنۍ مُبارک، آمیٖن، آمیٖن، یہِ نہٕ آز تام بوٗز کینٛہہ تہِ۔ یہِ کیٛاہ وجہ چھُ؟ اَتھ دیُت جواب رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ مےٚ گۄڈٕنِکِس پٲیِس پٮ۪ٹھ پایہِ مُبارک تھوٚو، جبریل امین علیہ الصلوۃ والسلام سپدیو حٲضِر، تٔمۍ کوٚر دُعا، تٔمۍ کوٚر، اور تٔمۍ فرموو، تُہۍ کٔرِو حظ آمیٖن۔ مگر یہِ اوس نہٕ دُعا کینٛہہ، یہِ اوس بد دُعا۔ تہٕ نبی کریم صلی اللہ علیہ وسلم کتہِ کرن حظ بد دُعاہس آمیٖن؟ کیٛازِ؟ یِتھ کٲٹھۍ کٲنٛسہِ عیال پنُن ٹوٹھ چھُ، تَمہِ کھۄتہٕ زیادٕ ٹٲٹھۍ چھِ تٔمِس اُمتی۔ مگر چوٗنٛکہِ یہِ اوس خۄداے سُنٛد حُکُم کہِ اَتھ حظ پیٚیِو تۄہہِ آمیٖن کرُن۔ لہذا گۄڈٕنیُک بد دُعا یُس کوٚر جبریل امین علیہ الصلوۃ والسلامو، اور جاے تہِ کۄس؟ مسجد نبوی، ریاض الجنہ، خطبہٕ ہیڈ۔ فرمووُکھ، برباد تہٕ تباہ گٔژھِنۍ سُہ شخص یُس ماہِ رمضانس منٛز اوٚر تہٕ دوٚر اوس، ماہِ رمضان لوٚب تٔمۍ، مگر مغفرت گٔیَس نہٕ کینٛہہ۔ یعنی تٔمۍ کٔر یہِ نہٕ مغفرتٕچ کٲم، سُہ روٗد أتھۍ لَو لٲبَس منٛزٕے، تماشن منٛزٕے۔ دوٚیمِس پٲیِس پٮ۪ٹھ تھوٚو قدمِ مُبارک، فرمووُکھ، برباد تہٕ تباہ گٔژھِنۍ سُہ شخص ییٚمِس برونٛٹھ کنہِ نامہِ مُبارک آو ہٮ۪نہٕ رسول پاک صلی اللہ علیہ وسلم ہُنٛد، تہٕ تٔمۍ پوٚر نہٕ درود شریف کینٛہہ، یعنی یہِ اوس نہٕ زیادٕ مُشکل کینٛہہ تہِ۔ ترٛیٚیِم فرموو، برباد گٔژھِنۍ سُہ شخص ییٚمۍ پننہِ زندگی منٛز مول موج یا دۄشوے یا دۄیو منٛز اکھ وُچھ، سُہ اوس بُجرس منٛز۔ کتھ منٛز؟ اور تمہِ پتہٕ ہیوٚکُن نہٕ پنُن پان دٲخل کٔرِتھ جنتس منٛز کینٛہہ، کیٛازِ بُجرس منٛز چھُ آسان احتیاج واریاہ۔ توے چھُ واریاہن بُڈن پتہٕ کٔڑِتھ ژھٕنان نوٚم شُرۍ پنٕنۍ۔ آز چھِنہ واریاہ مسلہٕ یِوان، دپان بہٕ حظ ژھٕنُس کٔڑِتھ شُریو۔ تہٕ یتھ منٛز فرمووُکھ کہِ تباہ تہٕ برباد گٔژھِنۍ سُہ، ییٚمِس مول موج دۄشوے ٲسِس بُڈٕ یا دۄیو منٛز اوس اکے، اکھ اوس گُزریومُت، تہٕ پتہٕ ہیٚچ نہٕ تٔمِس خدمت کٔرِتھ کینٛہہ تہٕ جنتس ووت نہٕ کِہیٖنۍ۔ یہِ تہِ چھُ، اتھ منٛز چھُ اکھ ماہِ مبارک رُت تذکرٕ۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، ییٚلہِ ہسا رمضانُک ٲخری عشرٕ اوس دٲخل سپدان، تہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ راتس عبادتس منٛز مشغول روزان، اور وأيقظ أهله اور وجد وشد المئزر۔ پتہٕ ٲسۍ تِم ہُشیار کران پننِس اہل عیالس تہِ، بیٚیہِ ٲسۍ کمر گنڈان۔ کیٛاہ؟ شد مئزره۔ اتھ چھِ زٕ معنی۔ اکھ معنی گوٚو کہِ آرام ٲسۍ نہٕ فرماوان بالکل کِہیٖنۍ۔ اہتمام ٲسۍ بستر شریف پٮ۪ٹھ تشریف انان۔ بیٛاکھ گوٚو پٔزۍ پٲٹھۍ ٲسۍ تِمن ہُنٛد کانٛہہ چیٖز، پتہٕ ٲسۍ ہلہِ گنٛڈان۔ کیٛاہ ٲسۍ گنٛڈان؟ ییٚتہِ چھِ لڑٲے چلان، الم ترا پروا کِنہٕ قرآن پاک پرو؟ ہاے افسوس کی بات، چھِنہ کٔشیٖرِ منٛز؟ ہے نہ حظ، أسۍ نے پرو نہٕ کِہیٖنۍ، یہِ ہسا یہِ دٔگمٕتۍ چھِ۔ یتھ منٛز کیٛاہ چھُ؟ امیُک معنی گوٚو کہِ تھکاوٹ ٲس گژھان رسول پاک صلی اللہ علیہ وسلم، تیٚلے ٲسۍ انان کانٛہہ چیٖز، فرمان پتہٕ ٲسۍ تتھ یِتھ کٲٹھۍ بناوان سُہ ہلہِ گنٛڈُن نا، ٲسۍ پتہٕ کیٛاہ گنٛڈان؟ یہِ ٲسۍ وٕچھان ازواج مطہرات، یوٗت اہتمام۔ ییٚلہِ اِنسانَس کینٛہہ مُشکِل کٲم آسہِ، تیٚلہِ چھُ سُہ کینٛہہ بِلَٹ وِلَٹ گنٛڈان، ہول گنٛڈان چھُ زٔمیٖندار خاص طور سے۔ تہٕ فرمووُکھ کہِ ہول ٲسۍ گنٛڈان رسول پاک صلی اللہ علیہ وسلم۔ فرمووُکھ کہِ ٲخری عشرس منٛز ٲسۍ تیٖژاہ محنت کران عبادتس منٛز کہِ باقین دۄہن منٛز ٲسۍ نہٕ ییٖژ عبادت کران، ییٖژاہ کتھ منٛز ٲسۍ کران؟ ٲخری عشرس منٛز۔ اور سۄ رِوایت چھِ مشہوٗر کہِ ٲخری رِوایتس منٛز ٲسۍ تِم یہِ حظ یہِ اعتکاف تہِ فرماوان۔ وۄنۍ چھِ کینٛہہ مسلہٕ مسٲیِل۔ اتھ منٛز چھُ اکھ اہم مسلہٕ، سُہ چھُ یہِ کہِ اکھ شخص چھُ ییٚتہِ روزان ہندوستانس منٛز، کتھ منٛز؟ یا پٲکِستانس منٛز۔ یہِ گوٚو عمرہ کرنہِ۔ کیٛاہ گوٚو؟ عمرہ کرنہِ۔ چھُنہ واریاہ گژھان عمرہ کرنہِ۔ عمرہ کرنہِ ییٚلہِ گوٚو تہٕ ییٚتہِ ییٚمہِ دۄہ یہِ گۄڈٕنیُک روزٕ تھوٚو أمۍ تہٕ تتہِ اوس دوٚیِم۔ کٔژِم؟ دوٚیِم۔ أمۍ کٔر عیٖد تٔتھۍ۔ چوٗنٛکہِ ماہِ رمضان آو 29، کٔژ؟ 29۔ أمِس چھِ آمٕتۍ 28۔ ہا، یہِ نہ حظ 28۔ تِمن آیہِ تتہِ 29۔ أمِس کٔژ یِن؟ سوال چھُ کہِ وۄنۍ کیٛاہ کرِ یہِ؟ یہِ کرِ عیٖد تِمن سۭتۍ۔ تمہِ پتہٕ چھُ أمِس اکھ دۄہ دَرُن۔ کیٛازِ؟ 28 چھُنہٕ رٮ۪تھ یِوان کِہیٖنۍ۔ ہاں، وۄنۍ اگر تتہِ آو رٮ۪تھ 30، کٔژ؟ یہِ چھُ ییٚتہِ درٛامُت تہٕ أمِس آے 29 دۄہ، أمِس چھُنہٕ بیٛاکھ دۄہ دَرُن۔ کیٛازِ ییٚلہِ یہِ ییٚتہِ اوس، تَمہِ دۄہ تہِ اوس روزدَر۔ ییٚلہِ تور ووت، تَمہِ دۄہ تہِ اوس کیٛاہ؟ روزدَر۔ تہٕ أمِس آے 29 دۄہ اَتھِ، اس لیے رَٹہِ تھوٚو 29، وۄنۍ 28 اگر آیِس، تیٚلہِ چھُ أمِس اکھ دۄہ دَرُن۔ بیٛاکھ چھِ اَتھ منٛز زبردست کوتاہی گژھان۔ سُہ گوٚو یہِ کہِ ماہِ رمضانس منٛز چھِ پٲنٛژمہِ، شیٚیِمہِ، ژوٗرمہِ ماہِ رمضان، 10مہِ ماہِ رمضان نیران لُکھ عمرہ کرنہٕ خٲطرٕ۔ ییٚتہِ چھُ افطار مثلاً 10 مِنٹہِ کم 8، کٔژ؟ تِم ییٚلہِ جہازس منٛز کھسان چھِ، تَمہِ ساتہٕ چھُ آسان جہاز حدوٗدو نٮ۪بر درٛامُت۔ 10 مِنٹہِ پٮ۪ٹھ 8 بجے گرِ کُن تہِ تٔمۍ نظر، مگر وُنہِ چھُ آفتاب برونٛٹھ کَنۍ۔ ڈایو گٲنٛٹو پتہٕ لوسہِ آفتاب۔ کٔژو پتہٕ؟ ڈایو گٲنٛٹو پتہٕ آفتاب۔ جہالت چھِ ییٖژ، مےٚ چھُ واریاہ لٹہِ جہازس منٛز گوٚمُت تکرار تہِ لُکن سۭتۍ۔ بس آو اکھ دِژٕن کرٛٮ۪کھا، ہے، افطار ووت، أسۍ چھِ چوٗنٛکہِ اِنڈیہٕکۍ۔ کیٛاہ چھُ؟ ہے، جاہل مطلق چھُ۔ یہِ کیٛاہ، تہِ کیٛاہ وَنہِ أسۍ اِنڈیہٕکۍ؟ وٕنکیٚس چھِ کَتھ منٛز دٲخل گٔمٕتۍ؟ عربس منٛز گٔے دٲخل۔ تیٚلہِ اَسہِ یی چھُ کَرُن کہِ أسۍ چھِ، تیٚلہِ چھُنہٕ سحر اگر آسہِ، تیٚلہِ دَپو، ہے، أسۍ چھِ اِنڈیہٕکۍ تہٕ أسۍ کھٮ۪مو نٮ۪صٕف رٲژٕے سحر۔ تہٕ روزٕ گژھِ تِمن خراب۔ کیٛاہ گژھِ؟ خراب۔ 2.5 گٲنٛٹہٕ یِمن پرٛارُن۔ ٹھیٖک چھُ، روزٕ گژھِ زیوٗٹھ، پتہٕ کیٛاہ گوٚو؟ اَکہِ دۄہ ٲس سٲنۍ جماعت، أسۍ ٲسۍ اورٕ بیٚیِس أکِس مُلکس گٔمٕتۍ، تہٕ تَتہِ تہِ چھِ 3 گٲنٛٹہٕ فرق۔ کٔژ؟ 3 گٲنٛٹہٕ پیٚیہِ اَسہِ علاوٕ۔ 8 بجے اوس ییٚتہِ، تَتہِ ٲس ییٚلہِ 11 بجے سانہِ گرِ، کٔژ؟ 11 بجے۔ اَدٕ کوٚر اَسہِ کیٛاہ؟ افطار۔ بہرحال، یَتھ منٛز فرمووُکھ کہِ یُس یہِ حظ یہِ ییٚتٮ۪ن واتہِ، یِتھَے کٔنۍ وۄنۍ زَن یی تورُک کانٛہہ۔ أکۍ شخصن کھیوٚو سحر کَتہِ؟ عربس منٛز کھیوٚن سحر۔ سُہ ووت دِلہِ۔ اَدٕ تیٚلہِ چھُنہ تٔمِس 2.5 گٲنٛٹن بیٚیہِ پرٛارُن۔ تٔمِس دَپہِ، نہ حظ، شام تہِ پوٚرُکھ، اگر ترٲوی تہِ ٲسٕکھ پَرٕنۍ۔ نہ حظ، بہٕ چھُس نہ چوٗنٛکہِ عربُک، مےٚ چھُنہ کھیوٚمُت تَتے سحر۔ کَتہِ؟ عربس منٛز چھُ مےٚ سحر کھیوٚمُت، اس لیے مےٚ گژھن برابر سٲری گٲنٛٹہٕ گژھٕنۍ۔ تَمہِ ساتہٕ پرٛارِ نہٕ کینٛہہ، تَمہِ ساتہٕ اگر ساروی کوٚر افطار، مےٚ تہِ کوٚر افطار۔ یُس اِنسان یَتھ جایہِ ووت، تٔمِس لَگہِ حُکُم سُے۔ چوٗنٛکہِ اَسہِ منٛز چھُ واریاہ گژھان ماہِ رمضانَس منٛز اور عمرہ کرنہٕ خٲطرٕ، لہذا گژھِ تِمن یہِ مسلہٕ ذہنس منٛز روزُن۔ یِتھَے کٔنۍ چھِ کینٛہہ اہم مسٲیِل ماہِ رمضانس منٛز پیش یِوان۔ سُہ گوٚو انجیکشنُک مسلہٕ۔ کمیُک؟ انجیکشن چھُ پٮ۪وان کٲنٛسہِ کرُن یا گلوکوز پٮ۪وان کٲنٛسہِ برُن بٮ۪مارن، تہٕ تَمہِ سۭتۍ چھُنہٕ روزٕ پھُٹان تٔمِس کینٛہہ۔ ہاں، اگر کانٛہہ دوا پھوٚل کھیٚیہِ، تیٚلہِ پھُٹُس روزٕ۔ اس لیے چھُکھ لیوٚکھمُت کہِ بھائی، دوا پھلہِ بدل کر ژٕ کیٛاہ؟ انجیکشن۔ تَتھ چھِ پَنٕنۍ پَنٕنۍ دلٲیِل۔ فرموو، خوٗن اگر ٹیسٹ آسہِ کَرُن ماہِ رمضانَس منٛز، اجازت چھُ۔ رَگہِ کوٚڑُن خوٗن تہٕ روزٕ کیٛازِ پھُٹُس؟ روزٕ پھُٹ نہٕ أمِس کِہیٖنۍ۔ اگر کَے آیہِ کٲنٛسہِ، پانَے آیَس کَے، تَمہِ سۭتۍ تہِ پھُٹ نہٕ روزٕ کِہیٖنۍ۔ اگر کٲنٛسہِ دَنٛدَن خوٗن آو، تَمہِ سۭتۍ کیٛاہ گژھِ؟ نَشہِ تہِ ییٖتَن خوٗن، دَنٛدَس ییٖتَن خوٗن، مۄکلیو قٕصَے۔ ہاں، اگر کٲنٛسہِ خوٗن آو، سُہ گوٚو نٮ۪نٛگلِتھ، کوٚت گوٚو؟ ووت یٔڈ منٛز، تیٚلہِ چھُ مسلہٕ، تیٚلہِ چھُ۔ یِتھَے کٲٹھۍ چھُ سحر کھٮ۪تھ کٲنٛسہِ غسل حاجت پٮ۪وان، تٔمِس تہِ گژھِ نہٕ تَمہِ سۭتۍ کِہیٖنۍ۔ یا یِتھَے کٲٹھۍ کٲنٛسہِ چھُ غسل کرنہٕ، یَپٲرۍ کِنۍ چھُ سحر ووت، تٔمِس چھُ حُکُم، کۄلکَس کر وضوٗ، بناو دٔستی، کھےٚ سحر۔ ییٖتِس کالَس مۄکلیو سحر تہِ، پَتہٕ کَرِ فُرصت سان کیٛاہ؟ غسل۔ سوال، کۄلکَس کرنہٕ پَتہٕ کیٛاہ کَرو؟ واریاہَن چھُ عادت، تِم چھِ آسان تھۄکہٕ ترٛاوان ماہِ رمضانَس منٛز۔ تِمن چھِ پریشٲنی گژھان، ہوٚٹ تہِ خۄشک سورُے۔ کیٛازِ؟ تِم چھِ سمجھان، یُس ہسا اَسہِ لعاب چھُ ٲسس منٛز، یہِ تہِ گژھِ نہٕ گرٛۄٹھ والُن بۄن، حالانکہِ یہِ چھُنہٕ حُکُم۔ تیٚلہِ کیٛاہ حُکُم چھُ؟ حُکُم چھُ، ییٚلہِ کۄلکس کرو، آب چھُنہ دٲرِتھ، کیٛاہ؟ ترٛوو آب تَنتھ۔ وۄنۍ اگر ٲسس منٛز سرٛیٚہہ روٗدمُت آسہِ، بار بار، بار بار چھَنہٕ تھۄکہٕ ترٛاونٕچ ضروٗرت کینٛہہ تہِ، بلکہِ گرٛۄٹھ ہٮ۪کو وٲلِتھ، گرٛۄٹھ چھُنہٕ کینٛہہ۔ ہاں، کۄلکس کرنہٕ وِزِ چھُ اَمیُک خیال تھاوُن۔ أچھن منٛز دوا ترٛاوُن، کنن منٛز دوا ترٛاوُن۔ پرٛٲنۍ فقہاے کرام ٲسۍ فرماوان، أچھن منٛز ترٛاوو دوا تہٕ روزٕ پھُٹ نہٕ کِہیٖنۍ، کنن منٛز ترٛاوو پھُٹ۔ مگر یِم أزِکۍ فقہاے کرام، تِم چھِ فرماوان کہِ أچھن منٛز اگر دوا ترٛاوو، أچھ دوا، سُہ چھُ وسان أنٛدٕرۍ أنٛدٕرۍ کوٚت؟ ۂٹِس پٮ۪ٹھ، تَمِچ کرٛٮ۪کھ چھِ باسان۔ اس لیے فرموو، أچھن منٛز مہ ترٛٲیِو دوا کِہیٖنۍ۔ مگر چوٗنٛکہِ پرٛانیو فقہاے کرامو فرموو، کنن منٛز تہِ ترٛٲیِو کِہیٖنۍ، لہذا نہ گژھِ ترٛاوُن کنن دوا تہٕ نہ گژھِ ترٛاوُن أچھن دوا۔ یِتھَے کٲٹھۍ چھُ اَڑٮ۪ن ڈکار کھسان، ڈاکر کھسان۔ ڈاکر اگر کھوٚت، گوٚو بیٚیہِ واپس پانے اَپٲری، تیٚلہِ چھُنہٕ پرواے۔ ہاں، معموٗلی قرار چھِ گژھان، زیادٕ گژھِ نہٕ کھیوٚن کینٛہہ، مگر یَپٲرۍ کِنۍ چھُنہٕ چارٕ تہِ آسان، دَپان، ہے، کٲم تہِ چھِ تہٕ روزان۔ 8 بجہِ چھُ شام کٔشیٖرِ منٛز، کٔشیٖرِ منٛز چھُ واریاہ دۄہ زیوٗٹھ۔ دِلہِ وغیرہ منٛز چھُنہٕ یوٗت زیوٗٹھ کینٛہہ کہِ کیٛازِ 10 مِنٹہِ کم 8، 5 مِنٹہِ کم 8 چھُ یہِ حظ یہِ افطار سپدان۔ فرمووُکھ، البتہ اگر ڈکار آیہِ، تتھ سۭتۍ آیہِ یا درٛۄکھ آیَس، پانے اگر واپس گٔے، یوٚتَتھ آیہِ اَپٲری، تیٚلہِ گوٚو نہٕ کِہیٖنۍ۔ اگر درٛۄکھ آیہِ، پتہٕ وَجِن پانے بالقصد، ٲسہٕ منٛز کٔرِن وَجِن بیٚیہِ پانے بۄن کُن، تیٚلہِ پھُٹ أمِس روزٕ، اگر درٛۄکھ یِیَس۔ البتہ صرف ڈکار یوت کھسہِ، تیٚلہِ تَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ روزے کی حالت میں سر میں تیل لگانا، اجازت چھُ کلس ہیٚکہِ سُہ مٲلِش کٔرِتھ۔ آز چھُنہ سُہ اِنہیلر یِوان، یا چھُ سُہ بیٛاکھ نیوٗلایزر، یِمن بِچارٮ۪ن دم وم چھُنہ آسان، چھٲتۍ خراب، تِمن چھُ پٮ۪وان اکھ سُہ شاہ ہیوٚن ٲسس تہٕ استما والٮ۪ن بِچارٮ۪ن پٮ۪وان سُہ ژۄنٛٹہِ سۭتۍ چھِ لاگان، سُہ مِشیٖن چلاوان۔ فرمووُکھ، یِمو دۄشوِیو سۭتۍ کیٛاہ گژھِ؟ ڈُلۍ کھاو گژھِ۔ کیٛازِ تٔمِس چھُ بار بار، بار بار پٮ۪وان سُہ کوٚت نیُن؟ اوٗرۍ۔ نَستہِ اگر خوٗن یی، یہِ آو مسلہٕ۔ کۄلکس کران کران اگر گر گر کوٚرُن، گوٚو آب بۄن کُن، بے احتیٲطی کٔرٕن، اس لیے کفارٕ چھُس نہٕ کینٛہہ، مگر روزٕ پھُٹُس۔ یِتھَے کٲٹھۍ روزس منٛز اگر خۄدا رٔچھِن کٲنٛسہِ پیٚیہِ بِچٲرِس دستوٗرۍ کرٕنۍ، انیٖما یتھ ونان چھِ، تمہِ سۭتۍ تہِ پھُٹہِ کیٛاہ؟ روزٕ۔ ٹُتھ پیسٹُک مسلہٕ آو، ٹُتھ پیسٹ نہ سا گژھِ نہٕ روزس منٛز استعمال کرُن کینٛہہ۔ خٲلی بُرُش اگر کانٛہہ استعمال کرِ، سیوٚدُے کتھا چھِ۔ چھٔلِتھ ؤلِتھ سُہ چھُ مسواک تہِ سُکمس منٛز، مگر اگر تٔمۍ تتھ پٮ۪ٹھٕ موٚڑ سُہ پیسٹ تہِ لوگنس، تیٚلہِ کوٚرُن، تیٚلہِ گژھن روزٕ کیٛاہ؟ مکروہ۔ فرمووُکھ، روزٕ کِس حالتس منٛز گژھِ نہٕ سخت کٲم کرٕنۍ کینٛہہ، ییٚمہِ سۭتۍ انسانس کمزوری یی، بلکہِ احتیاط گژھِ کرُن روزٕ کِس حالس منٛز۔ آ، گلوکوزُک مسلہٕ آو، آو نا، گلوکوز تہِ آو اور انجیکشن تہِ آو، یِم سٲری چیٖز آے۔ آ۔ بہرحال، یِم کٔرۍ مےٚ اجمٲلی کینٛہہ چیٖز بیان۔ اکھ گٔے یِم احادیث مبارک اتھ منٛز، اور بیٚیہِ گٔے کینٛہہ یٔتھۍ پٲٹھۍ مسٲیِل۔ وۄنۍ روٗد امہِ پتہٕ اعتکاف، سُہ چھُ سارنٕے پتہٕے کہِ زندگی منٛز گژھِ کم از کم اکھ اعتکاف کرُن۔ سوال اکے کیازِ کرِ؟ امہِ موٗجوٗب کہِ اگر انسان درٛاو دُنیا منٛز، دپہِ نَیہِ ؤری کرٕ، نَیہِ ؤری برونٛٹھ پہن وٕچھِ زندگی پٮ۪ٹھ چھُنہٕ بھروسہٕ کینٛہہ، ماہِ رمضان چھُ پکان، وۄنۍ روٗدۍ کینٛہہ دۄہ، ٹھیٖک چھُ، یُس روٗد ماہِ رمضانس روزدر، یہِ چھُنہٕ پتہ کہِ نوٚو ماہِ رمضان آسیا نصیٖبس کِنہٕ نہٕ۔ گۄڈٕ چھَنہٕ یُس کِس ماہِ رمضانس تہِ پتہ کِہیٖنۍ۔ کیٛازِ واریاہ چھِ گُزران ماہِ صیامہٕ، گۄڈٕنیُک چھُ آسان شروٗعٕے تہٕ گُزرے تٔتھۍ منٛز، أڑۍ چھِ گُزران ماہِ رمضانس منٛزٕے۔ لہذا چھُ وقت سٮ۪ٹھاہ غنیٖمت، زندگی یی نہٕ دُبارٕ کینٛہہ تہِ۔ تہٕ اَکہِ لَٹہِ کم از کم زندگی منٛز کیٛاہ کَرُن؟ اعتکاف۔ اَکہِ لَٹہِ کیٛازِ کَرِ؟ اَمہِ موٗجوٗب یِم زَن نامہ اعمالَس خانہٕ آسن نہ بَنٲیِتھ، یا نماز تہِ اوس پَران، تِلاوت تہِ اوس کَران، حج تہِ کوٚرُن، زکوٰۃ تہِ اوس دِوان، یِم سٲری چیٖز، روزدَر تہِ اوس، نیک کامہِ اوس سارے کَران، تَتھ منٛز آسہِ نا اَکھ خانہٕ ہُمیُک تہِ، کَمیُک؟ اعتکافُک۔ وۄنۍ ییٚلہِ أمۍ زندگی منٛز اعتکافٕے آسہِ نہٕ کوٚرمُت، تَتھ ترٛایَن کرٛاس۔ بس، مرنہٕ وِزِ دَپہِ ہاے افسوس کی بات، یَتھ تہِ آسہِ ہے مےٚ کانٛہہ نمبر آسان۔ لہذا چھِ کوٗشِش کَرٕنۍ ضروٗر اَوَلہِ وقتَس منٛز، فُرصتَس منٛز اَکہِ لَٹہِ اعتکاف۔ ہاں، پَتہٕ اگر پروردگار یژھِ تہٕ بیٚیہِ تہِ کٔرۍتَن اعتکاف، مگر کم از کم اَکھ اعتکاف آسہِ کَمن۔ اَصٕل وجوہات چھِ، اَڑٮ۪ن چھِ فُرصت گُتٕج آسان، مگر اعتکاف چھِنہٕ اَمہِ موٗجوٗب کَران، تِمَن چھُ گۄبان اعتکاف۔ کیٛاہ؟ دَپان، ہے، مٔشیٖد منٛز چھُ أتی بِہُن، نٮ۪بر چھُنہٕ نیرُن کِہیٖنۍ۔ تٔمِس چھُ باسان یہِ واریاہ مُشکِل، خاص طور چھِ یِمن یہِ نَس نَس اورٕ یورٕ چھِ آسان کیٛاہ؟ روزدر روزان تِم۔ اَکھ ٹُک دُکانَس پٮ۪ٹھ، بیٛاکھ ٹُک باغَس منٛز، بیٛاکھ ٹُک کوٚت تام، بیٛاکھ ٹُک کوٚت تام۔ تِم چھِنہ بنٛد گژھان۔ اور أتھۍ چھُ ثواب۔ بہرحال، ماہِ رمضان چھُ یِنہٕ وول۔ اللہ تبارک تعالیٰ دِیِن اَسہِ ماہِ رمضانَس قدر کرنُک توفیٖق۔ بیٚیہِ کٔرِن اَسہِ ہِمت عطا، تاکہِ أسۍ گٔژھۍ ماہِ رمضانَس روزدر ہٮ۪کٕنۍ روٗزِتھ۔ تَتھ یَتھ کٔرِو بنٛد۔ بسم اللہ۔